نحمده ونصلي على رسوله الكريم، اما بعد۔ اللہ جل شانن یُس اسہِ نعمت عظمیٰ عطا کٔر، سُہ چھُ نعمت ایمان۔ اور بحیثیت مسلمان پزِ اسہِ اتھ عظیم ترین نعمتس ہر قۭمتس پٮ۪ٹھ رٲچھ کرٕنۍ اور یہِ سرمایہ ہتھ گژھو أسۍ ییٚمہِ دُنیا منٛز نیرٕنۍ۔ یہِ نعمت اسہِ چھیننہٕ خٲطرٕ چھُ دُنیاہس منٛز شیطان اور شیطٲنی طاقتہٕ واریاہ پروگرام بڑٕ منظم طریٖقس منٛز منعقد کران، ییٚمِچ اکھ حال حالٕے اکھ کڑی ٲس کٔشیٖرِ منٛز گۄڈٕنیُک فیشن شو۔ بہٕ چھُس پننٮ۪ن نوجوانن یژھان ونُن، والدینن یژھان ونُن، بیٚنٮ۪ن ہٕنٛدٮ۪ن باین یژھان یہِ پیغام دیُن، یہِ اوس نہٕ فیشن شو کینٛہہ۔ اتھ اوسُکھ یہِ خوٗبصوٗرت ناو دیُتمُت، بلکہِ اصل ناو، یہِ ٲس دوڑ، یہِ ٲس مارچ، یہِ ٲس دوڑ جہنم کی اور۔ یہِ اوس نہٕ ریمپس پٮ۪ٹھ کورٮ۪ن ہُنٛد پکُن کینٛہہ، بلکہِ ایک راستہ ہموار کیا جا رہا تھا تاکہ ہماری بیٹی جو ہے جہنم میں چلی جائیں۔ لہذا اگر اتھ ونو یہِ اوس ہیل شو، بجائے کہ اتھ تھاوو فیشن شو ناو، یہِ روزِ زیادٕ اصل۔ یہِ اوس نہٕ فیشن شو کینٛہہ، بلکہِ یہِ اوس ہیل شو، جہنم کی طرف ایک دوڑ تھی، جس پر اللہ جل شانہ قرآن پاک میں ارشاد فرماتے ہیں، فما أصبرهم على النار، اے یِمو چھُ ہوٚل گوٚنٛڈمُت جہنمس منٛز گژھنہٕ خٲطرٕ۔ اور لُکھ ٲسۍ نہٕ جوک در جوک تماشہٕ وٕچھنہٕ خٲطرٕ آمٕتۍ کینٛہہ، بلکہِ یاد گژھو تھاوُن، تِمن باین چھُس ونان، بیٚنٮ۪ن، یہِ اوس نہٕ فیشن شو کینٛہہ، بلکہِ سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن ہٕنٛدِ عزت اوس نیٖلام گژھان، سانٮ۪ن کورٮ۪ن ہٕنٛز غٲرت ٲس نیٖلام گژھان، سانٮ۪ن بیٚنٮ۪ن تہٕ کورٮ۪ن ہٕنٛز ٲس عزت اور عصمت نیٖلام گژھان۔ باین ہُنٛد غٲرت اوس تتہِ قدمن تل رونٛدنہٕ یِوان اور مٲلۍ سٕنٛدِس عظمتس اوس تتہِ ملیا میٹ گژھان۔ یِم اَمِکۍ حصہٕ بنے، تِمن تہِ پزِ سونٛچُن۔ اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز آیہِ حضرت علی رضی اللہ تعالیٰ عنہ اور حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ۔ دۄنوٕنیو کوٚر ارادٕ، أسۍ کرو زیارت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ تور وٲتۍ، نبی کریم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن چشمانِ مبارکن منٛز أچھ جٲری۔ یوٗت اوس أچھ ہاران یِمو مبارک چشمو منٛز کہِ مبارک یِم چشمانِ مبارکہ آسہٕ ؤتھۍ ؤتھۍ سُرخ گٔمژٕ۔ دۄنوٕنیو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛاہ سا چھِو یوٗت ودان؟ نبی کریم صلی اللہ علیہ وسلم فرمو یِمن دۄنوٕنٮ۪ن، مےٚ پیوٚو معراجُک اکھ واقعہ اکھ یاد، اکھ مُشاہدٕ پیوٚو مےٚ یاد، ییٚمہِ ساتہٕ مےٚ وُچھ جہنمس منٛز کینٛہہ تہِ زنانہٕ، کینٛہہ کورِ ساسہٕ بدٮ۪ن ہٕنٛدِس تعدادس منٛز، لچھِ بدٮ۪ن ہٕنٛدِس تعدادس منٛز وُچھُم جہنمس منٛز تِم، وہ بالوں کے بل لٹکے ہوئے تھے جہنم میں، اور ان کے سر جو ہے وہ جہنم کی تپش سے ہنڈیوں کی طرح ابل رہے تھے۔ گرٛکھ ٲس تِہنٛدِس دٮ۪ماغس کھٔژمٕژ اور مس رٔٹِتھ آسہٕ تِم الہوٗت آمٕژ ترٛاونہٕ۔ مےٚ کوٚر دریافت حضرت جبریل امین علیہ الصلوۃ والسلامن نِش، یِمن کیٛاہ چھِ سزا؟ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ تِم زنانہٕ یِم پننہِ حُسنُک مظاہرہ ٲسۍ کران۔ یہِ اوس نہٕ اوترٕ حُسنُک مظاہرہ کینٛہہ، یہِ اوس نہٕ فیشنُک مظاہرہ کینٛہہ، بلکہِ یہِ ٲس دوڑ، یہِ ٲس دوڑ جہنم کی اور، بربادی کی اور۔ اور یاد گژھو تھاوٕنۍ، اللہ تعالیٰ کٔرِنۍ اَسہِ ساروِین مدینہ پاکٕچ زیارت نصیب۔ بہٕ چھُس پننٮ۪ن کورٮ۪ن تہِ یژھان پیغام دیُن، پننٮ۪ن بیٚنٮ۪ن تہِ یژھان پیغام دیُن، اَمیُک انجام کیٛاہ چھُ؟ یہِ چھِ بربٲدی ہٕنٛز شروٗعات۔ اَمہِ سۭتۍ گژھِ نہٕ ترقی کینٛہہ، بلکہِ گژھِ تی، یہِ یوٗرپس منٛز زنانن ہُنٛد حال چھُ۔ اور اَمہِ سۭتۍ کیٛاہ گژھِ؟ سٲنۍ موج بیٚنہِ، تِمن چھِ چیٖز کٕنٕنۍ اور أمِس سٲنۍ ماجہِ بیٚنہِ کورِ ہُنٛد عزت یی بطور ٹوٗل استعمال کرنہٕ، بطور آلہ یی استعمال کرنہٕ چیٖز کٕننہٕ خٲطرٕ۔ اور لوٗکن ہٕنٛدٮ۪ن نظرن منٛز چھُ شہوت یِوان برنہٕ، تاکہِ تِم وٕچھن نہٕ أمِس کورِ کُن عظمت چو نظرو کِنۍ، تِم وٕچھن نہٕ پاکیزہ نظرو کِنۍ۔ تِہنٛزن نظرن منٛز یِوان چھُ شہوت برنہٕ اور زنان یا کوٗر چھِ بنان صرف مردن ہٕنٛدِ ہوسُک شکار۔ بہٕ چھُس کورٮ۪ن یژھان ونُن، بیٚنٮ۪ن یژھان ونُن، اسلامن چھُ تۄہہِ اکھ مقام اکھ دیُتمُت، اکھ مرتبہ دیُتمُت۔ یُس لالہٕ جوہر چھُ آسان، یہِ چھُنہٕ سڑکو پٮ۪ٹھ آسان کینٛہہ، یہِ چھُ ژوٗرِ المارِ منٛز آسان، اَمیُک قۭمتھ چھُ۔ اور یِم یژھان چھِ تۄہہِ فیشن شو کِس ناوس پٮ۪ٹھ یہِ مقام، یُس لالہٕ جوہرس تۄہہِ اوسنو اللہ تعالیٰ ہن تۄہہِ عطا کوٚرمُت، یہِ مقام چھینُن، آپ کو سڑکوں کا پتھر وہ بنانا چاہتے ہیں، راستے کا پتھر بنانا چاہتے ہیں، تاکہ جو بھی وہاں سے گزرے، آپ کو ٹھوکر مار کر چلا جائے۔ اور سمجھو ذرا اَمیُک انجام کیٛاہ آسہِ۔ تی یوٗرپس منٛز زنانن ہُنٛد معاملہٕ چھُ، صرف ان عورتوں کو ہوس کی نگاہوں سے دیکھا جاتا ہے۔ اسلام نے تو آپ کو عظمت کی چادر عطا کی تھی۔ اللہ تعالیٰ ہم سب کو مدینے کی زیارت نصیب فرمائے۔ تتہِ ٲس اکھ کوٗر اکھ، وٕچھِو کۭژاہ باعظمت کوٗر ٲس، کۭژاہ باغٲرت کوٗر ٲس۔ باپردٕ درٛاے نٮ۪بر، أچھو پٮ۪ٹھ ووٚتھُس پردٕ بۄن۔ اتہِ اوس اکھ نوجوان اپٲرۍ گُزران، ییٚلہِ أمِس پٮ۪ٹھ نظر پیٚیَس، تٔمۍ دوٚپ، ہاے، بہٕ گوس فدا یِمن أچھن پٮ۪ٹھ۔ فوراً گٔے یہِ کوٗر گرٕ۔ وٕچھِو، غٲرت کیٛاہ اوس ایٖمانُک، غٲرت کیٛاہ اوس اسلامُک، غٲرت کیٛاہ اوس پننہِ عزتُک، عصمتُک۔ ماجہِ دوٚپُن، شرٛاکھ دِ۔ تٔمۍ دوٚپُس، گوٚبریا، شرٛاکھ کتھ خٲطرٕ چھے؟ وٕچھِو کورِ ہُنٛد غٲرت کیٛاہ اوس۔ یہِ کوٗر چھَس واپس وَنان، "ماں، میں اس آنکھ کو رکھنا جائز نہیں سمجھتی جس آنکھ کو دیکھ کر کوئی غیر مستی کرے۔" یہِ اوس غٲرت آسان۔ اور تُہُنٛد ایمان کیٛاہ چھُ؟ اللہ اکبر۔ تُہُنٛد ایمان کیٛاہ چھُ؟ ایمان کیٛاہ چھُ مُسلمان سُنٛد؟ کوتاہ قۭمتھ؟ ییٚمہِ ساتہٕ قیامت کہِ دۄہ با ایمان آسن پُلہِ صراط پٮ۪ٹھ گُزران اور کٲنٛسہِ ہُنٛد ایمان وٕچھِتھ، کٲنٛسہِ ہٕنٛدِ ایمانٕچ تپش وٕچھِتھ کرِ جہنم تِمن عرض، "ہے جلدی جلدی تٔرۍتو، کہیں آپ کے ایمان کی تپش کی وجہ سے میری آگ کی تپش ختم نہ ہو جائے۔" یہِ چھُ ایمانُک طاقت، ایمانُک غٲرت۔ سانٮ۪ن کورٮ۪ن منٛز تہِ گژھِ یِہوٚے غٲرت آسُن، سانٮ۪ن نوجوانن منٛز تہِ گژھِ یِہوٚے غٲرت آسُن۔ یِم کورِ اوترٕ امہِ فیشن شووُک یہِ حصہٕ بنے اور شاید آسٮ۪کھ اتھ پٮ۪ٹھ فخر، اللہ کٔرِنۍ آسان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "ان من الناس مفاتیح للخیر ومغالق للشر۔" ہے، لوٗکن منٛز چھِ بعض تِم آسان، یِم خٲرٕکۍ اور رٕژرٕکۍ دروازٕ کھولن وٲلۍ چھِ آسان اور شرس بند کرن وٲلۍ چھِ آسان۔ "وان من الناس مفاتیح للشر ومغالق للخیر۔" اور بعضا لوٗکھ چھِ تِم آسان، یِم خٲرس بند کرن وٲلۍ تہٕ شرس دروازٕ مُژراون وٲلۍ چھِ آسان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "فطوبی لمن جعل اللہ مفاتیح للخیر۔" ہے، خوشخبری چھو تِہنٛدِ خٲطرٕ، یِمن اللہ جل شانہ یِہنٛدیو اتھو سۭتۍ خٲرٕکۍ دروازٕ کھُلایہِ۔ "وویل لمن جعل اللہ مفاتیح للشر۔" اور بربٲدی تہٕ تبٲہی چھو تِہنٛدِ خٲطرٕ، یِم بُرٲیی، بے حیٲیی ہٕنٛدۍ دروازٕ بنان آسن۔ اور یِمو اوترٕ فیشن شووُک انعقاد کوٚر، تِم بنے بُرٲیی ہٕنٛدۍ دروازٕ کھُلاون وٲلۍ یتھ کٔشیٖرِ منٛز۔ نامعلوم کۭژاہ بدنظری آسہِ گٔمٕژ اوترٕ۔ نامعلوم کۭتہن ماجن، بیٚنٮ۪ن، کورٮ۪ن ہُنٛد عزت آسہِ گژھِمُت پامال، کیازِ تۄہہِ بوٚروٕ تِہنٛزن أچھن منٛز شہوت۔ لہذا امہِ پتہٕ یِم گۄناہ گژھن، تِم سٲری گۄناہ چھِ اتھ پروگرامس منعقد کرن والٮ۪ن۔ لہذا یِمن کورِ امہِ حصہٕ بنے، تِمن تہِ چھُ توبہٕ لٲزم۔ یِمو یہِ پروگرام منعقد کوٚر، تِمن تہِ توبہٕ لٲزم۔ اور یِم اَمِکۍ حصہٕ بنے، اتھ منٛز شرکت کٔرٕکھ، تِمن تہِ پزِ فی الفور توبہٕ کرُن۔ جوٲنی چھنہٕ روزن واجٮ۪ن کینٛہہ۔ گۄناہن ہُنٛد انجام چھُ آسان پچھتاوا، شرمندگی۔ اللہ تعالیٰ ہن چھُ تۄہہِ عزت عطا کوٚرمُت۔ تُہۍ بٔنِو حضرت فاطمہ رضی اللہ تعالیٰ عنہ سٕنٛدۍ وٲرِث۔ تُہۍ مہٕ بٔنِو یِمن کنجرن ہٕنٛدۍ وٲرِث کینٛہہ، تاکہ قیامت کہِ دۄہ گژھِ حشر حضرت فاطمہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ یِمن کورٮ۪ن چھُس بہٕ ونان، تُہۍ کٔرِو سُے کریکٹر اختیار یُس اوس حضرت فاطمہ رضی اللہ تعالیٰ عنہ سُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم خدمتس منٛز آیہِ، کوریا، نوٚو ژٔنٛدٕر وٕچھتا؟ نہ حض، کیازِ نہٕ؟ وٕچھِو، غٲرت کتھ چھِ ونان، حیا کتھ ونان، پاک دامنی کتھ ونان۔ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ تہِ حض گٔیاو دِلس منٛز خیال بہٕ وٕچھن ژٔنٛدٕر، لیکن امہِ پتہٕ آم خیال، مےٚ برونٛٹھ آسہِ واریاہو غٲر محرمو اتھ ژٔنٛدرس کُن نظر کٔرمٕژ۔ فاطمہ چھنہٕ تہٕ یژھان تتھ ژٔنٛدرس کُن وٕچھُن کینٛہہ، یتھ امہِ برونٛٹھ واریاہو غٲر محرمو نظر کٔر۔ یہِ گوٚو ژٔنٛدرُک حال۔ پانس کوٗتاہ چھُ خیال تھاوُن؟ لہذا آیندٕ یِمو شوو نِش کرو أسۍ احتیاط، کیازِ یہِ چھُ سانہِ ایٖمانُک تقاضہٕ۔ اور یِم بچی یا یِم نوجوان لڑکہٕ اَمِکۍ حصہٕ بنے، تِمن پٮ۪ٹھ چھُ توبہٕ لٲزم۔ اللہ جل شانہ کٔرِنۍ اَسہِ ساروِین دیٖنُک صحیح فہم نصیٖب۔ وآخر دعوانا أن الحمد لله رب العالمين.